Shazia Bashir is singing the bhajan, the bhajan of Lord Shiva. Just see what a beauty of Kashmir. Shazia Bashir singing in the name of Lord Shiva. کری پرانایم فٹافٹ ممی۔ جان پٲٹھۍ بچن سۭتۍ۔ شۄنٛگ مہ، شۄنٛگ مہ۔ ژےٚ چھِ 5 بجے نیٚنٛدٕر پٮ۪وان۔ دۄہس آس ہُشیار روزان، راتس آس شۄنٛگان۔ ژےٚ اُلٹہٕ کران۔ کر یوگا۔ نیٚنٛدٕر مہ پیٚیہِ، ظلم گژھ، تیٚلہِ گژھ اندر۔ تیٚلہِ شۄنٛگ بیڈس پٮ۪ٹھ دۄہلی۔ زورٕ زورٕ کر۔ وٕچھ سرور صٲبن کوٗتاہ چھُ جان لیوٗکھمُت۔ شازیہ بشیر چھِ گٮ۪وان۔ Beautiful, very excellent. God bless. زورٕ کر۔ گردن کر یِتھ پٲٹھۍ، تتھ گژھی، نتہٕ گژھی فروزن شولڈر۔ Beautiful, excellent. God bless you. Thank you.